کیٛازِ؟ یہِ چھُ چشم وَنُن، روٗد چھُنہٕ بۄن ہُنٛد پٮ۪وان، یہِ چھُ سیوٚد پٮ۪وان۔ تَوَے ؤنِو ترٛیٚیِم اَمے طریٖقہٕ، یہِ دوٚر زبان۔ چھُ آبِ حیوان تَمہِ کُے۔ اللهم صل على محمد وآل محمد۔ چھُ آبِ حیوان تَمہِ کُے۔ بخشان حیات جاوید کران شیرین و کامیان شیرین۔ حیات جاوید کران۔ کامیان شیرین۔ آباد روٗزِو۔ ییٚمہِ لٹہِ أسۍ پننہِ من پسند حساب محرم کرو، ییٚمہِ لٹہِ أسۍ خۄدایس منٛگو، محرم گژھِ تِتھے پٲٹھۍ کرُن، یِتھ پٲٹھۍ اَسہِ امام حسین گژھِ۔ پننہِ آیہِ ییٚمہِ لٹہِ یہِ حُکم کرنہٕ، محرم چھُ کرُن، کِہیٖنۍ چھُنہٕ کرُن۔ یہِ چھُنہٕ آز تٔمۍ ووٚنمُت کینٛہہ، آز فرموو نہٕ أمۍ ووٚن یہِ کینٛہہ۔ ییٚلہِ اَتھ علمِ شریٖفَس تُہۍ مس کٔرِو، اَمہِ ساتہٕ مہٕ ؤنِو فقط حاجتی یوت پَرُن، بلکہِ معرفت مہٕ ؤنِو۔ یہِ فرموو نہٕ آز کینٛہہ، ییٚمہِ ؤری کینٛہہ، آز فیض، نہ، یِم تقریٖباً 8-9 ؤری برونٛہہ۔ وۄنۍ گوٚو کہِ أسۍ چھِ بیدار گژھان، اَسہِ چھُ تَمہِ گۄڈٕ، اَسہِ چھُ ٹایم۔ اَکھ چھُ اِنشاءاللہ کوٗشِش چھِ کَرٕنۍ تَنہٕ مۄنٛگ اَسہِ دَچھِ تھایہِ گٔنٛڈِتھ پنٛنٮ۪ن دادٮ۪ن، دۄکھَن، مُصیٖبتَن، عذابَن۔ ییٚمہِ لَٹہِ تھایہِ تِمَے دَچھِ گٔنٛڈِتھ، نیت چھِ پَتہٕ یُتُے یوت ووٚنُن، خۄدایا، اگر أسۍ امام حسینس نِش دوٗر چھِ کُنہِ تہِ فِکرِ لحاظہٕ، ذِکرِ لحاظہٕ، معرفت لحاظہٕ، أسۍ چھِ دَچھِ اَمہِ باپتھ گنٛڈان امام حسینس نِش اَسہِ نزدیٖک۔ تَمہِ کے جوشِ جنتن منٛز دِل جو گویا جلوہ، گویا اصل سبیل جوی شیر۔ تن کے جوشِ جانان منز دل جوش جذبہ۔ گویا۔ اللهم صل على محمد وآل محمد وعجل فرجهم. یہِ اوس عیٖدِ مبارک، روزِ مبارک۔ زینت عبدالحلیم ناو چھُ پران چھِ پرٛٮ۪تھ کانٛہہ ذٲتۍ پران عیٖدِ مبارک۔ گوٚو ییٚتہِ، یہِ چھُ بدل چیٖز۔ ییٚتہِ چھُ رَٹٕنۍ بیٚیہِ رَٹٕنۍ۔ کَتھ اَکھ چھَنہٕ۔ نَتہٕ چھےٚ لۄکٕٹ کَتھ یہِ۔ بَچَس سوزُن سکوٗل پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ؤری۔ تَتہِ گژھِ نہٕ سُہ پرٛٮ۪تھ ؤری فیل کینٛہہ۔ اَتہِ چھُ سکوٗلَس اِمتیاز، اَتہِ چھُ پَتہٕ درجہٕ پَتہٕ درجہٕ۔ سیوٚد کَتھا چھِ۔ 1400 ؤری گٔے یِمَن مجالسِ اذان برپا گژھان، برگُزار کران۔ مُہِم چھُنہٕ، مُشکِل چھُنہٕ مرثی کَرٕنۍ۔ مُشکِل چھُ مرثی کٔرِتھ پَتہٕ اورٕ تیُتھ نیرُن، یُتھ اَسہِ مرثی وَنان چھِ۔ یہِ چھُ مُشکِل، یہِ چھُ مُہِم۔ یہِ چھُ مُہِم تریٖن۔ اگر تی گژھِ، کیٛازِ أسۍ چھِ اکثر بیترِ أسۍ چھِ وَنان، أسۍ چھِ حضرت سید الشہداء علیہ الصلوۃ والسلام، سُہ چھُ اَسہِ پَژان، دِل چھُ اَسہِ پَژان۔ پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ؤری چھِ سُہ پَژان۔ سُہ چھُ اَسہِ دِوان موقعہٕ بیٚیہِ یِنَس، بیٚیہِ یِنَس، بیٚیہِ یِنَس، بیٚیہِ یِنَس۔ اَسہِ چھُ پانسٕے وۄنۍ سونٛچُن، اَسہِ کِتھ پٲٹھۍ چھُ یہِ؟ تٔمۍ کوٚر نہٕ میٛانہِ عزیٖزا، اَکھ دِوان تُہۍ تھپہٕ وَپہٕ دیٖزیو نہٕ کینٛہہ۔ تُہۍ دیٖزیو نہٕ تھپھ کِہیٖنۍ۔ کیٛازِ یا مےٚ پَرُن تہِ ہَن پٔر یِمو۔ صرف اکھ زٕ بند حضرت سیدنا۔ مُباہلہٕ کَتھ چھِ وَنان؟ مُباہلہٕ کیٛاہ گوٚو؟ أسۍ چھِ وَنان اہلِ نجرانو گوٚو۔ یِم ٲسۍ نہٕ نجران کینٛہہ، بلکہِ اَتھ علاقَس ٲسۍ وَنان نجران۔ اہلِ نجران چھِ اَمہِ مۄکھٕ وَنان، یِم ہسا ٲسۍ نجرانٕکۍ روزَن وٲلۍ۔ ٲسۍ کیٛاہ یِم اَصلی؟ یِم ٲسۍ عیٖسٲیی۔ ٹھیٖک چھا؟ بہٕ تارٕ تۄہہِ ژھوٚٹ فِکرِ، ژھوٚٹ، یوٚٹ کوٚٹ پٲٹھۍ کرٕ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سوٗز خط۔ اتھ منٛز لیوٚکھ یِمو، یِمن اہلِ نجران، تُہۍ دعوت اسلام دیُتمُت، تُہۍ أنِو سا۔ یِم سپٕدۍ نہٕ قانع کینٛہہ۔ وَنان، یہِ کیٛاہ؟ زٕ رٮ۪واج۔ یا 70 نفر، نتہٕ 60 نفر۔ مگر کثیر تعداد، یِہُنٛد اکثریت چھِ، تِم چھِ وَنان 60 نفر۔ ٹھیٖک چھا؟ اَتھ گٔے پٲٹھۍ۔ اہلِ نجرانو کٔرۍ منتخب تہٕ متخصص کینٛہہ افراد، مشخص، معین، مقرر کینٛہہ افراد، یِہُنٛد تعداد اوس یا 60، نتہٕ 70۔ ٹھیٖک چھا؟ یِمن ٲسۍ زِٹھۍ، زِٹھۍ ٲسۍ ترٛےٚ یا ژور۔ یس پیغمبرن خط سوٗز، أمِس اوس ناو ابو حارثہ۔ ناو اوسُس، یہِ کیٛاہ؟ یِم وۄنۍ کٲشِر پٲٹھۍ تارو بہٕ تۄہہِ۔ میٲنِس محلس یا ییٚتہِ کِس کٲنٛسہِ تہِ گامَس چھُ فٲصلہٕ، وۄنۍ یہِ گام، یورٕ تہِ یہِ گام، یورٕ تہِ یہِ گام۔ وۄنۍ اگر اورٕ ژور، ییٚتہِ چھِ أسۍ تِمے ژور سوزان، یِم کَتھِ دَہ رَلاوان، أسۍ چھِ دیٖن اسلام۔ أسۍ چھِ سوزان من پسند نفر تِمے، چاہے بہٕ غلط وتہِ پٮ۪ٹھ تہِ آسہٕ، بہٕ چھُس تھاوان گۄڈَے ؤنِتھ، بَلاے لگے، أسۍ چھِ پَیی تَتہِ کیٛاہ چھُ۔ آ، اسلامس فٲیدٕ چھُ بوز۔ بہٕ چھُس دَپان، نہ، مےٚ بچٲیِو، اسلامس کیٛاہ گژھِ تہٕ کیٛاہ چھُ۔ یِتھَے پٲٹھۍ کٔرِکھ اَتہِ تہِ ژور فرد مشخص۔ مشخص کٔرِکھ ژور فرد یا ترٛےٚ فرد۔ یُس یِمن زِٹھ اوس، یہِ چھُ اوس۔ اہن حظ۔ چِٹھۍ کٔمۍ رٔٹ؟ چِٹھۍ کٔمِس سوٗز؟ ابو حارث۔ یِموٕے منٛز اوس بیٛاکھ افراد، ییٚمِس وَنان ٲسۍ عبدالمسیح بن شرحبیل۔ ٹھیٖک چھا؟ یعنی ڈسٹرکٹ پریزیڈنٹ ہُہ یہِ، یا گوٚو یوٗنٹ سیکرٹری، ہُہ کیٛاہ گوٚو، یا گوٚو ڈسٹرکٹ پریزیڈنٹ، پَنٕنۍ حِساب یہِ۔ بہٕ چھُس تۄہہِ یِتھَے پٲٹھۍ کران فِکرِ، تۄہہِ روزیو یاد۔ ناو چھُ یاد۔ ییٚلہِ پَگاہ گوٚو تۄہہِ سَمجھ۔ تہٕ گۄڈٕ چھُس بہٕ بٲے پَنُن پَنُن تۄہہِ آسنٲیِو سَچ لَرِ بوٗزِتھ۔ سُہ پیٚٹھ چھُس بہٕ یاد۔ یہِ اوس ناو عبدالمسیح بن شرحبیل۔ ٹھیٖک چھا؟ أمِس ٲسۍ وَنان فاروق۔ أمِس وَنان فاروق۔ یُس مےٚ اوٚتام تۄہہِ ووٚن، ابو حارث۔ أمِس اوس بیٛاکھ لَرِ ڈوٚل، یا اوس یِہوٚے، أمِس ٲسۍ وَنان دوٚیمِس کیٛاہ چھُ ناو؟ عبدالمسیح بن شرحبیل۔ أمِس کیٛاہ چھِ وَنان؟ ترٛیٚیِم اوس، أمِس ٲسۍ وَنان یا اخ بن نعمان، نَتہٕ ٲسِس وَنان احسن بن نعمان۔ مطلب، عرفِ عامَس منٛز ٲسۍ وَنان أمِس سید۔ ٹھیٖک چھا؟ یاد اوسوٕ تۄہہِ یی تھاوُن خٲطرٕ۔ ابو حارثہ، ابو حارثہ بن علقمہ، عبدالمسیح بن شرحبیل، دوٚیِم، بیٚیہِ کُس اوس؟ عاصم یا احسن بن نعمان۔ آ، یہِ گٔے کَتھ۔ کُمو مون نہٕ؟ خیر، آیہِ۔ مےٚ چھُنہٕ سورُے پَرُن کینٛہہ۔ اَتہِ گوٚو ابتدا ابناءنا وابناء ونساءنا وانفسنا۔ تُہۍ کٔرِو پَنٕنۍ اولاد۔ أنِو نیٚچوۍ۔ أنِو سا۔ أسۍ کَرو۔ تُہۍ تہِ أنِو پنٕنہِ، أسۍ تہِ اَنو۔ ٹھیٖک چھا؟ أسۍ چھِ نٮ۪مازِ منٛز، ضیافتس منٛز پَران، السلام علیکی یا رسول اللہ۔ اَمہِ پَتہٕ چھِ پَران، السلام علیکی یا سیدۃ النساء۔ کوٚرمُت سورُے بیان۔ أبناءنا وأبناءكم کٔڑِو۔ پیغمبرس کم شُرۍ منٛز؟ یہِ گژھِ نہٕ پننٮ۪ن کڑُن۔ سیوٚد کتھا چھِ، یِم أمِس پنٕنۍ اولاد چھِ، گژھِ نہ تِم تہِ کڑُن۔ أمۍ کٔرۍ کٔے؟ حضرت امام حسن مجتبیٰ تہٕ بیٚیہِ امام حسین۔ نفسہٕ بدلہٕ مولایہِ متقیان حضرت۔ کٲشِر پٲٹھۍ کَرو تۄہہِ۔ دَپان یِم چیٖز نہٕ کھےٚ، نہ، سُہ گژھ یِہوٚے۔ دَپان یہِ کٲم مہٕ کر، نہ۔ پیغمبر چھُ یژھان باوُن دیٖنِ اسلامس یا تمام معاشرس ہیٚچھو۔ امیر المومنین سُنٛد میون نفس، یہِ چھُ گویا اَکُے۔ مےٚ ییٚمہِ ساتہٕ نفس چھُ وَنان ذِکرِ خۄدا کَرُن، امیر المومنین چھُ آسان ذِکرِ خۄدایسٕے منٛز۔ ییٚمہِ ساتہٕ امیر المومنین چھُ یژھان پیغمبرس ذِکرِ خۄدایس منٛز وٕچھُن، پیغمبر آسان ذِکرِ۔ کوٗتاہ چھُ یہِ، کوٗتاہ چھُ یہِ نزدیٖک؟ اَمہِ پتہٕ وۄنۍ حساب۔ اَمہِ پتہٕ سٲنِس جناب فاطمہ عزاداران کتھ سمجھ۔ أسۍ کیٛاہ کرو؟ یِم تہِ منٛگن دُعا، أسۍ تہِ منٛگو دُعا۔ تُہۍ وٕچھِو شکل و شمٲیِل یِمن۔ تُہۍ وٕچھِو سیٖرت کیٛاہ چھِ یِمن۔ تُہۍ وٕچھِو نوٗر کیٛاہ چھُ یِمن۔ تُہۍ وٕچھِو پرتو کیٛاہ چھُ نوٗر۔ یہِ چھُ آفتاب منٛدچھان۔ اگر یِم چھِ دُعا کران، أسۍ تہِ کرو دُعا۔ ییٚتہِ چھُ یقیٖناً، ییٚتہِ چھُ یقیٖناً ثٲبت چھُ یی۔ یہِ چھُ یِم کران۔ پتہٕ کیٛاہ کوٚر یِمو؟ تۄہہِ چھُو پانس پَے۔ پیغمبرس نِش امان یا باقٕے یِمو حوادثو نِش امان۔ پتہٕ ووٚن پیغمبر چھُ سَتھ دِوان۔ از دِمو أسۍ تہِ۔ یورے چھِ تِم کران۔ تَتہِ کوٚر سزا وزا۔ عذاب۔ یہِ تہِ اوس مُباہلہٕ۔ أتھۍ مُباہلس تکمیٖلیت دِنۍ، أتھۍ مُباہلس حقیٖقت پسنٛدی، أتھۍ مُباہلس حقیٖقتاً ثمر پھل کڑُن۔ یہِ مُباہلہٕ پیوٚو تنہِ تنہا کرُن روزِ عاشورہ۔ قسم چھُ امام، مےٚ ووٚنوٕ تۄہہِ، قسم چھُ امام۔ مےٚ ووٚن تۄہہِ گۄڈَے، بہٕ چھُس نہٕ، وۄنۍ کَتہِ واتہٕ بہٕ؟ یِمَن نِش تۄہہِ اُستادَن نِش بہٕ واتہٕ۔ بہٕ چھُس ییٚمہِ دٲیرُک ادنا تۄہہِ۔ مگر اُمید چھَم ییٚمہِ دٲیرٕ۔ کیٛازِ یور چھِ کَم کَم یِوان۔ کمو کمو کٔر آرزو خدایا، أسۍ گژھو امام حسین۔ تَوَے ووٚن مےٚ، ییٚتہِ چھُ مےٚ جوانٕے، اَسہِ لۄکٹُے یہِ چھِ ذِمہٕ دٲری۔ ؤلِو گژھو، وٕچھو یہِ مُباہلہٕ کیُتھ اوس۔ یہِ مُباہلہٕ کیُتھ اوس۔ ییٚتہِ ٲسۍ اولاد، ابناءنا و ابناءکم۔ امام حسینس تہِ بیٚیہِ یِمے اولاد ضروٗرت۔ اگر حٲضِر چھُو، بُلایہِ تۄہہِ حضوٗر۔ مےٚ چھُنہٕ کِہیٖنۍ پَرُن، یوٚکُن تۄہہِ نظر چھُو، بہٕ پَرٕے نہٕ۔ مےٚ ووٚنوٕ تۄہہِ اَکھ یَتھ زبان۔ حضرت سید شہداء علیہ السلام کٔڑِتھ اولاد۔ بہٕ اوسُس امام حسین کربلاہَس منٛز چھِ امام حسین مجتبیٰ۔ وۄنۍ کیٛاہ کوٚر؟ یِمو کوٚر تِہُنٛد اگر حٲضِر امام بارس منٛز چھُ، ییٚمِس ییٚمِس سمجھ یی، مےٚ چھُ یقیٖن سارنٕے یی سمجھ۔ مےٚ چھُ آسان کرُن وَنُن باقٕے، کیٛازِ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ مگر باقٕے یٲژ دیٖزیو بس۔ اگر تۄہہِ سمجھ یِیو، بس یِتھَے کٔنۍ۔ سُے چھُ حق ادٲیی۔ امام حسن مجتبیٰ سُنٛد فرزند حضرت۔ تِتھَے پٲٹھۍ پیغمبرن امام حسن مجتبیٰ ٲسۍ سۭتۍ۔ ییٚتہِ چھُنہٕ امام حسن حضرت۔ وۄنۍ چھےٚ نفسہٕ سٕنٛز کَتھ۔ بہٕ تہِ اوس امیٖرن، ییٚتہِ تُلُن پیداوار بوے۔ ییٚمِس مولا عباسس امام حسین۔ عزادار، ییٚتہِ وۄنۍ سان، ییٚتہِ کُس اوس؟ ییٚتہِ پیٚیہِ ضروٗرت، ییٚتہِ پیٚیہِ نہٕ ضروٗرت، ییٚتہِ چھُ اَنٕنۍ۔ ؤلِو عزادار، روزٕ مُبارک۔ ییٚتہِ اوس پیغمبرس کۄچھِ کٮ۪تھ حضرت سید شہداء اللہ۔ مگر ییٚلہِ ییٚتہِ روزِ عاشورہ پیٚیہِ ضروٗرت، آو غیٖبس منٛز، صدا دیُن، هل من ناصر ينصر، ہے چھُنا کانٛہہ یُس مےٚ مدد کرِ؟ ہے چھُنا کانٛہہ یُس مےٚ غریٖبس یٲری کرِ؟ منزلہِ منٛز دیُت پان وٲلِس شہزادٕ علی اصغر۔ امام حسین چھُ بس، تۄہہِ ووٚنوٕ سٮ۪ٹھاہ، تُہۍ وٕچھِو، مےٚ چھُ یقیٖن، یقیٖن چھُم امام حسین، تُہۍ واتنٲیِو مےٚ پانس تہِ۔ لشکر ییٚلہِ نظر پیٚیہِ، دوٚپُکھ، شاید ووٚن امام حسین قرآن۔ یِم چھِ نظر، شاید ووٚن امام حسین قرآن۔ ییٚلہِ امام حسین نزدیٖک، نزدیٖک، نزدیٖک یِوان گٔے، یِوان، یِوان، یِوان گٔے، اَتھ اشقیاہَن برونٛہہ کُن نظرا ترٛٲوٕکھ، ہے، یہِ نہ چھُنہٕ قرآن، یہِ نہ چھُنہٕ کۄچھِ پٮ۪ٹھ امام حسینس قرآن، ہے، یہِ چھُ أمِس فرزند علی اصغر۔ وۄنۍ چھُس ٲخری مُباہلہٕ، وۄنۍ کۭتیاہ گٔے شہیٖد کربلاہس؟ تُہۍ حظ چھِو شُمار اکھ۔ مگر عزادارانِ حضرت امام حسین علیہ السلام، مۄختارس سوٗز شیخ امام زین العابدینن۔ دوٚپنس، مۄختارس ؤنِو، مِنہال گوٚو۔ مِنہال آو واپس، مِنہال گژھان، مِنہال یِوان واپس، مِنہال گژھان، یِوان واپس۔ ییٚلہِ مۄختارن ووٚنُس، مِنہال، از اَن تہٕ مےٚ امام زین العابدین سٕنٛز خبر، نیر گژھ، وَن نیر یہِ خبرا۔ ووت مِنہال مدیٖنہٕ، ٹُک ٹُک کوٚرُن، دوٚپُن، بہٕ کوٚرُن امام زین العابدین درٛاے۔ کَمہِ اَنمان درٛاے، مےٚ چھَنہٕ زبان۔ وٕچھِو، وٕچھِو، مہمان نوٲزی کیٛاہ۔ امامن فرمووُس، مِنہال کَتہِ؟ عرض کوٚرُن، بہٕ حظ سوٗزُس پھۄلٲوۍ۔ دوٚپُس، تھوٚکمُت آسَکھ۔ گۄڈٕ ہاو مےٚ یِم کھۄر یُکُن۔ گۄڈٕ ہاو مےٚ یِم کھۄر یُکُن۔ ژٕ آسَکھ پیادٕ آمُت۔ یِم کھۄر آسنَے زخمی گٔمٕتۍ۔ بہٕ چھَلناوَے یِم کھۄر۔ بہٕ کَرَے یِم کھۄر، کَرناوَے بہٕ صاف۔ عزادارو، کَتھ سَمجھ؟ بس۔ دوٚپنَس، سٲری مٲریا مۄختار؟ عرض کوٚر، عرض کوٚر، عرض کوٚر، مولا، تۄہہِ کیٛازِ ووٚنوٕ؟ تۄہہِ کیٛازِ فرمووٕ؟ دوٚپنَس، واپس گژھ۔ تَتہِ وَن مۄختارَس، اگر نَے کٕہٕنۍ مارہَن، کَتھ سَمجھ؟ اَسہِ چھُ علی اکبر چھُ شہیٖد، اَسہِ چھُ حضرت عباس چھُ شہیٖد۔ دوٚپنَس، اگر نَے کٕہٕنۍ مارہَن، اَکھ کٲم کَر، امام زین العابدین۔ عرض کوٚرُن، اَکھ میٛانہِ کیٛاہ؟ تٔمِس وَن، علی اصغر قٲتل مارُن۔ ہے، ییٚتہِ چھُ وۄنۍ یِمن جوانن کٔرِو رٲچھ جناب۔ یوٗتاہ یوٗتاہ ہیٚکِو تیوٗتاہ ؤنِو۔ البتہ نیٖرِو پتہٕ پتہٕ سۭتۍ۔ ژھوٚرُے تٔتۍ کُنہِ جایہِ ودان ودان۔ آ، خرچہٕ کٔرِتھ نیٖرِو۔ یِمن تہِ گژھِ تَگُن بوزُن۔ جناب مجلس چھُ آز بوزُن۔ ہے، نظر آسیو تۄہے پٮ۪ٹھ سارنٕے پٮ۪ٹھ۔ بہٕ دَپان، نظر آسیو محنت کران۔ یہِ محنت گژھیو تۄہہِ تہِ بدلا۔ ہے، جناب زہرا نہٕ ترٛایو نہٕ کٲنٛسہِ پَرٕ۔ بس تھٲیِو اُمید حضرت زہراہس کٔرِو پان حوالہٕ۔ ہے، تۄہے ماجو بیٚنیو تربیت چھو جان کٔرمٕژ۔ ہے، تِمن جوانن کُن وٕچھِو، یِمو پوسٹر کھٲلۍ، یِمو بینر کھٲلۍ صحراون۔ ہے، تِمن آسہِ نا جناب زہرا مول بنان؟ تٔمۍ آسہِ نا بابس ووٚنمُت، "بابا، بابا، یِم حض درٛاے۔ بھاے، بھاے، چھِ سُلے درٛامٕتۍ، یِم حض چھِ واپس بچہِ۔ تمام دٔلیٖل کٔرٕنۍ موج۔ پتہٕ وَنان أمِس، "ہے بیٖبی، بہٕ وَنہٕ ہَے کَتھ۔ یہِ چھُے بچہِ پَنُن، احمد تہِ چھُ مےٚ پَنُن۔" دوٚپُس، "أمِس دیُتُتھ کینٛہہ، کھیوٚو چیوٚو کینٛہہ، دیُتتھَس کینٛہہ؟" کورِ آسہٕ یَژھان اِمامِ زینُ العابدیٖن یی وَنُن۔ دوٚپنَس، سُہ چھُ وَنان أکسٕے أکسٕے، اگر ژٕ أمِس شیٖر خوارَس کینٛہہ چھَکھ دِوان، آز چھُنہ لوٗکَن یِوان یہِ شیٖر خوارَس دِیِو کینٛہہ۔ یِمَن یہِ شیٖر خوار چھُ آز آمُت۔ ییٚلہِ مۄختارن بوٗز، أمۍ کیٛاہ چھُ یوٗت کوٚرمُت؟ اوٚتام چھُنہٕ ہورُن روٚٹمُت کینٛہہ۔ نٮ۪ماز پٔر، حاجتہٕ چھِ زٕ رکعت پٔر، بیٚیہِ۔ مۄختار، ہورُن، ہورُن۔ کربلاہس منٛز ٲسۍ قداوار، قداوار۔ مےٚ ووٚن، ژےٚ کِتھ پٲٹھۍ کوٚرُتھ یہِ؟ کھٔسِو اَتھ۔ ہورُن چھُ وَنان، دوٚپمَس، مےٚ چھُ پَتہ، سیوٚد وَنان ژٕ وَن۔ بہٕ وَنَے نہٕ کِتھ پٲٹھۍ۔ دوٚپمَس، کِتھ پٲٹھۍ؟ دوٚپمَس، علی اصغر ووٚن مےٚ دۄیو۔ ترٛےٚ خصوٗصیات۔ دوٚپمَس، کیٛاہ اوس؟ وَنہٕ ہا کِنہٕ کِہیٖنۍ؟ مزاق اگر پَرواے۔ یِمَن زٲیرَن یُس یہِ بُزرگوار سون گژھِ، ییٚلہِ یہِ سۄ جاے وٕچھِ، أمِس تہِ پانَے فِکرِ، یہِ پوٚت دور کوٗتاہ مُشکِل گژھِ۔ یہِ پیٚیہِ نہٕ نظر۔ وَنہٕ کِنہٕ کِہیٖنۍ؟ مےٚ چھِ پَتہ تُہۍ کٔرِو نہٕ برداش۔ ہورٕ ژوٚل نیٖرِتھ ٲسہٕ منٛزٕ۔ دوٚپنَس، وَن یہِ مۄختار مےٚ کِتھ پٲٹھۍ مور ژٕ؟ دوٚپنَس، ژےٚ چھے گاڈ وٕچھمٕژ؟ ژےٚ چھے گاڈ وٕچھمٕژ؟ مۄختارَن پیوٚو حوالہٕ پَتھر۔ دوٚپنَس، علی اصغر، ژٕ گاڈِ کیٛاہ واسطہٕ چھُ؟ دوٚپنَس، علی اصغرس گاڈِ کیٛاہ واسطہٕ چھُ؟ او جوانو، او دادی، کباب سیٖنہٕ وٲیِتھ وَدان وَدان۔ دوٚپنَس، ہے مۄختار، گاڈ کَتھ منٛز چھِ روزان؟ دوٚپنَس، آبَس منٛز۔ دوٚپنَس، ییٚلہِ آبہٕ منٛزٕ گاڈ کھالہون، خۄشکَس پٮ۪ٹھ ترٛاوہون، خۄشکَس تھاوہون، سۄ کیٛاہ کَران؟ دوٚپنَس، سۄ چھےٚ چھۄر چھۄر کَران۔ دوٚپنَس، ییٚلہِ واریاہ کال گاڈ آبہٕ نِش جُدا چھِ روزان، دوٚپنَس، ییٚلہِ تٔمِس ہٮ۪کَتھ سکَتھ سوران چھےٚ، سۄ کیٛاہ کَران؟ دوٚپنَس، سۄ چھےٚ وۄژھُل دِوان، گرا وۄتھان، گرا پٮ۪وان، گرا وۄتھان، گرا پٮ۪وان۔ دوٚپنَس، ییٚلہِ تٔمِس باسان چھُ، وۄنۍ ترٛاوَن نہٕ مےٚ آبَس منٛز کینٛہہ، وۄنۍ مَرٕ بہٕ، یہِ گاڈ کیٛاہ کَران؟ مۄختارَن ووٚنُس، دوٚپنَس، سۄ چھےٚ ترٛاوان لۄکُٹ ٲس یَلہٕ۔ سۄ چھےٚ ترٛاوان لۄکُٹ ٲس یَلہٕ۔ دوٚپنَس، یی کوٚر مےٚ علی اصغر۔ یی کوٚر مےٚ علی اصغر۔ دوٚپنَس، ییٚلہِ تیٖر آو جناب علی اصغرس، ییٚلہِ تیٖر آو علی اصغرس، اِشارٕ ٲسۍ تیٖرن، یہِ ژھرٛٹھ ژھرٛٹھ ٲس وَنان، گویا بابا، بابا، ہے، مےٚ نہ چھَنہٕ ترٛیش ضروٗرت۔ بابا، مےٚ کرتا حجہِ منٛز تیٖر۔ بہٕ کتہِ ترٛیش اَنَے اصغر میون؟ بہٕ ترٛیش حضرت عباسس منٛگان۔ فرات پٮ۪ٹھ ڈولان چھُم اصغر میون۔ باقی گژھِ نہٕ محمد آل۔ وارٕ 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 وارٕ۔ لوٚت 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 پتھک نامالہِ مےٚ مُشکہِ پٮ۪ٹھَے مَچنٮ۪ن شاندو مایو۔ عزادارو، بیٚیہِ وَنہٕ وارٕ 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 بس یِہوٚے وَنہٕ۔ وۄنۍ کیٛاہ یِمن معصوٗمن کرے مےٚ دِل؟ مےٚ کوٚر واریاہ بٮ۪مار دعا۔ خدایا قسم چھِ یِم تہِ جنازٕ سارنٕے بٮ۪مارن کر شفایہِ کُلی عطا۔ یتھ گامس منٛز، یتھ عزادار گامس منٛز یِم تہِ بٮ۪مار، لۄکٹو منٛز، شیٖر خوارو منٛز، جوانو منٛز، قسم چھِ جناب زینب، سارنٕے بٮ۪مارن، سارنٕے یِمن بٮ۪مارن کر شفایہِ کُلی عطا۔ یِم تہِ خانوادٕ ییٚتہِ یِمو مرثی پرِ، قسم چھِ جناب زینب سٕنٛز، پروردگارا، پروردگارا، یِہنٛدٮ۪ن اولادن کر عزت و آبرو عطا۔ پروردگارا، حسینیت سمجھنُک کر اَسہِ توفیق عطا۔ میانہِ دِلہِ سخت چھُ۔ مےٚ پَتہ۔ برٛونٛہہ کُن، برٛونٛہہ کُن۔ محرم آو نا عزادارو، امام حسین ہسا چھِ نظر۔ حضرت زہرا کٔرِو یہِ وَدُن قبوٗل۔ تُہنٛدٮ۪ن اولادن، تُہنٛدٮ۪ن کورٮ۪ن کٔرِو دیٖن دُنیا آباد۔ مرُن راہِ خۄدا۔ پیشاب گژھی بیٚیہِ۔